مٲنٛزِ اَتھٕ دٲرِتھ چھِ سٲنہِ کٲشِر بیٚنہِ ییٚمہِ رٮ۪تہٕ چھِ خانٛدر۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ سٲری مُسلمان کَرَن یہِ ویٖڈیو آز زیادٕ کھۄتہٕ زیادٕ شِیر کَرنٕچ کوٗشِش۔ ییٚمہِ رٮ۪تہٕ چھِ خانٛدر حظ بیٚنہِ، لیکِن وُنہِ تہِ چھِنہٕ کٕہٕنۍ تہِ سامان حظ خانٛدرٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن رحم۔ سوشل میٖڈیاہَس پٮ۪ٹھ سانٮ۪ن بیٚنٮ۪ن ہٕنٛدۍ پوسٹ پٮ۪وان مجبوٗری منٛز کھالٕنۍ، تِکیٛازِ واریاہ زیادٕ مجبوٗری چھِ گَرَن منٛز۔ خانٛدر چھِ ییٚمہِ رٮ۪تہٕ، لیکِن وُنہِ تہِ چھِنہٕ خانٛدرٕ خٲطرٕ پوٗرٕ سامان حظ کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن رحم۔ یِمن تہِ گَرَس منٛز بیٚنہِ چھِ، یِمن تہِ گَرَس منٛز کوٗر چھِ، تِم کَرَن آز یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر کَرنٕچ کوٗشِش۔ بَڑٕ اَکھ اَہَم تہٕ ضروٗری ویٖڈیو چھِ یہِ۔ سانٮ۪ن 11 بیٚنٮ۪ن چھِ ییٚمہِ رٮ۪تہٕ خانٛدر سَپدَن وول، لیکِن وُنہِ چھِنہٕ خانٛدرٕ خٲطرٕ یِمن بیٚنٮ۪ن پَلو پۄشاک تہِ حظ پوٗرٕ پٲٹھۍ کِہیٖنۍ۔ وۄنۍ چھِ آواز تہٕ احساس فاوُنٛڈیشن یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ ڈونیشن کلیکٹ کران، تاکہِ یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ یُس یہِ سامان یِمن خانٛدرس پٮ۪ٹھ ضروٗرت لگان چھِ، پَلو پۄشاک لگان چھِ، سُہ یی یِمن بیٚنٮ۪ن خٲطرٕ حظ اَننہٕ۔ آز کٔرۍزیو یِمن بیٚنٮ۪ن مدد۔ اللہ تعالیٰ کرِ تُہنٛدِس مالس منٛز برکت۔ اگر تُہۍ تھوڑا بہت مال یِمن پٮ۪ٹھ آز خرٕچ کٔرِو، چاہے تُہۍ 5 رۄپیہِ کٔرِو، 10 رۄپیہِ کٔرِو، 50 رۄپیہِ کٔرِو، یا اگر تُہۍ کانٛہہ چیٖز یژھِو ڈونیٹ کرُن یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، آواز اور احساس فاوُنٛڈیشن چھِ أہنٛدِ خٲطرٕ حظ کٲم کران۔ تُہۍ ہیٚکِو آواز اور احساس فاوُنٛڈیشن سۭتۍ کنٹیکٹ تہِ کٔرِتھ۔ کنٹیکٹ ڈِٹیل یا باقٕے ڈِٹیل چھِ کمنٹ سیکشنس منٛز دِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ تُہۍ آز یِمن غریٖبن تہٕ یتیٖمن پٮ۪ٹھ خرٕچ کٔرِو، یہِ روزیو پگاہ روزِ محشرس خٲطرٕ موٗجوٗد اور یِہوٚے واتنٲیِو تُہۍ، انشاءاللہ بنیو تۄہہِ یہِ جنتس منٛز گژھنُک انشاءاللہ ذٔریعہٕ۔ ویٖڈیو کٔرۍزیو لٲزمن شِیر۔ اگر نہٕ تُہۍ ڈونیٹ ہیٚکِو کٔرِتھ کِہیٖنۍ، تیٚلہِ کٔرۍزیو ویٖڈیو شِیر۔ ہو سکتا ہے کہِ تُہنٛدِ شِیر کرنہٕ سۭتۍ ما واتہِ کٲنٛسہِ تٔمِس شخصس تامتھ، یُس شخص یِمن بیٚنٮ۪ن خٲطرٕ وٕنکٮ۪ن کینٛہہ مدد ہیٚکہِ کٔرِتھ، چاہے سُہ پونٛسہٕ رٔنٛگۍ ہیٚکہِ مدد کٔرِتھ یا کُنہِ چیٖز رٔنٛگۍ ہیٚکہِ مدد حظ کٔرِتھ۔ اکاؤنٹ ڈِٹیل یا کنٹیکٹ ڈِٹیل چھِ آواز تہٕ احساس فاوُنٛڈیشنٕچ کمنٹ سیکشنس منٛز دِتھ حظ۔